سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. صدق الله العلي العظيم. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه. اللهم نجنا من الغم الذي نحن فيه. بار الہا، شفیع حضرت زہرا سلام اللہ علیہا سانٮ۪ن گۄنہن کر گُذران۔ پروردگارا، ییٚمہِ دُنیا نیٖزِ با توبہٕ با ایمان۔ بحق سید الشہداء علیہ الصلوۃ والسلام، پروردگارا، کل بیمارن مریضن کر شفای عاجل عطا۔ مد نظر بیمار، حاضرینن منٛز کانٛہہ بیمار، یتھ گامس منٛز کانٛہہ بیمار، پروردگارا، یِمو مےٚ آسس التماس کوٚرمُت، تِمن بیمارن، تِہنٛدٮ۪ن بیمارن۔ شفیع اسیر شام زین العابدین علیہ السلام، خدایا، پننہِ دوا خانُک دوا کرُکھ عطا، پننہِ شفا خانُک شفا کرُکھ نصیب۔ پروردگارا، شفیع حضرت زہرا سلام اللہ علیہا سٕنٛدِ خانہٕ مٲلۍ، یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، اولادن ہٕنٛدِ نعمت نِش چھِ محروم۔ پروردگارا، تِہنٛزٕ کۄچھِ کر آباد، اولاد صحیح و سالم کرُکھ عطا۔ یِمن اولاد سوٗزتھکھ تِم رچھُکھ از ہر بلا۔ خداوندا، یِم مسافرین گرو چھِ درٛامٕتۍ، خصوصاً زائران امام حسین علیہ السلام، خداوندا، تِہُنٛد سفر کر بے خطر، یہِ زیارت تھوکھ پننِس بارگاہس منٛز قبول۔ خدایا، اسہِ تہِ کر زیارت اربعین نصیب، سالِ آیندٕکۍ یِم دۄہ کر اسہِ کربلاہس منٛز نصیب۔ پروردگارا، رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا۔ خداوندا، ظلم تہٕ ظٲلم کر فنا۔ امریکایی جنایت کار اسرائیل غٲصب کرُن نیست نابود۔ پروردگارا، یِم مومنین مومنین جنگِ ظلمس منٛز آمٕتۍ ہٮ۪نہٕ، پارا چنارس منٛز مومنین، غزہ فلسطینس منٛز، یتھ یتھ جایہِ وٕنکیٚس جنگِ ظلمس منٛز آمٕتۍ ہٮ۪نہٕ۔ خدایا، بہ پاسِ مظلوم کربلا امام حسین علیہ السلام امہِ ظلمہٕ نِش کرُکھ آزاد۔ پروردگارا، ییٚمہِ دُنیا نیٖتکھ مومن مومنات، مسلمین مسلمات، اموات حاضرین، تِم کرُکھ غریق بر رحمت۔ اموات صاحب نظر، اموات صاحب خان کرُن غریق بر رحمت۔ پروردگارا، بحق زہرا سلام اللہ علیہا، سانہِ وقتُک امام، امام زمان کرُن سانہِ عہد ظہور۔ تسٕنٛدِ نوٗرٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ پروردگارا، ییٚمہِ مجلس منٛز کٔرۍ زِ با امید، صاحب نظرس تھاو یہِ نیاز قبول۔ بر شان امام سجاد علیہ الصلوۃ والسلام پرو بلند صلوات۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد و ثنا، ییٚمۍ توفیق کوٚر عطا یتھ شبِ جمعہس منٛز، شبِ 17ہِم صفر المظفر 1446 ہجری۔ چونکہ ترٛےٚ دۄہ چھُ نزدیٖک چھُ چہلم اربعین سید الشہداء علیہ الصلوۃ والسلام۔ لہذا أتھۍ متعلق کر تُہنٛدِس خدمتس منٛز کینٛژھا عرٲیض، تاکہ اکھ معرفت، اکھ محبت یُس اسہِ امام حسین علیہ الصلوۃ والسلام سُنٛد گژھِ آسُن، انشاءاللہ چھُ تہِ، اور اتھ منٛز گژھِ ہُرٮ۪ر تہِ۔ یُس یہِ اربعین چھُ، اگر اَمِکۍ برکات وٕچھو، اَمیُک فلسفہٕ وٕچھو، سُہ چھُ واریاہ عظیٖم۔ یہِ ترٛاوو أسۍ نظر تٔتھۍ زیارتس پٮ۪ٹھ، یۄس زیارت منسوٗب چھُ حضرت سید الشہداء علیہ الصلوۃ والسلامس کُن۔ لہذا یہِ اربعین کتھ چھُ ونان؟ اکھ سوال چھُ، سٲری تھٲیزیو توجہ، أسۍ کیازِ چھُ امام حسینُن 40ہِم مناوان؟ کیازِ چھُ یہِ سوال؟ کیازِ رسول خدا صلی اللہ علیہ وسلم سُنٛد 40ہِم چھِنہٕ أسۍ مناوان؟ امیر المومنین علیہ الصلوۃ والسلام سُنٛد باب، یُس مسجد ہٕنٛدِس محرابس منٛز کوٚرُکھ روزٕ دار شہید، تٔمۍ سُنٛد 40ہِم چھِنہٕ أسۍ مناوان۔ حضرت زہرا سلام اللہ علیہا خاتون جنت، یۄس ظلمہٕ کہِ مصیبت سۭتۍ انتہا یُس تٔمِس پٮ۪ٹھ گوٚو، سۄ تہِ گٔے ییٚمہِ دُنیا، مگر تٔمۍ سُنٛد 40ہِم چھِ أسۍ مناوان؟ نہ۔ تیٚلہِ کیازِ چھِ أسۍ یہِ 40ہِم مناوان؟ اَکہِ طرفہٕ چھِ وٕچھان پننٮ۪ن مۄردن، کٲنٛسہِ بوے، اولاد، موج ییٚمہِ دُنیا گژھان، تٔمِس چھِ أسۍ 40ہِم مناوان، بیٚیہِ چھِ أسۍ بناوان یہِ 40ہِم۔ لہذا اتھ کیٛاہ حقیٖقت چھِ؟ کیٛاہ یہِ چھا سُے 40ہِم یُس أسۍ پننٮ۪ن مۄردن چھِ بناوان، کِنہٕ یہِ چھُ بدل کینٛہہ 40ہِم؟ لہذا اتھ 40ہس متعلق چھُ اسہِ حقیٖقتاً زانُن، یُس زن وٕنکیٚس نوٗرُک اکھ سٔہلاب چھُ پکان پرٛٮ۪تھ طرفہٕ، یُس میدانِ کربلاہس کُن چھُ سٲری اشتیاق تھاوان، محبت تھاوان، تمنا تھاوان، أسۍ گٔژھۍ واتٕنۍ روزِ اربعین کربلا۔ خدا کٔرِنو انشاءاللہ نصیب۔ لہذا یہِ چھُ اکھ بوٚڑ مسئلہٕ کہِ أسۍ کیازِ چھُ یِہوٚے یوت اربعین بناوان؟ سرکار سید شہداء علیہ الصلوۃ والسلام۔ اَسہِ چھِ روایت، گۄڈٕ کَرٕ عرض، یہِ چھُنہٕ ہُہ اربعین کینٛہہ یُس أسۍ پننٮ۪ن مۄردن، تِمن منٛز چھِ روایت، چوٗنٛکہِ 40 دۄہن چھُ أمِس مٔیتس آسان گرِچ کل فِکر آسان۔ یعنی اگر کانٛہہ کُنہِ جایہِ کُنہِ پوسٹ پٮ۪ٹھ چھُنہ یِوان تبدیٖل کرنہٕ، وۄتھ سا ژےٚ چھِ یِوان ییٚمہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ گٔے ٹرانسفر، سُہ دَپان توتہِ نسا بہٕ دِمہٕ ہا نظرا نظرا، کیٛازِ زندگی چھےٚ اَتٮ۪تھ کٔرمٕژ۔ یا تُہۍ وٕچھِو اَمہِ کھۄتہٕ سخت، اگر کانٛہہ قٲد خانَس منٛز آسہِ ؤریَس دۄن ؤرِین، پَتہٕ ترٛاوون یہِ یَلہٕ، یہِ دِوان توتہِ نیٚبرٕ پٮ۪ٹھ، دَپان بہٕ دِمہٕ بیٚیہِ نظر۔ أمِس وَنان أنٛدرٕ جیلر، ہے ژٕے آزاد گوکھ۔ دوٚپُس چوٗنٛکہِ مےٚ چھِ اَتھ قٲد خانَس سۭتۍ گٔمٕژ لَے۔ لہذا یِتھے پٲٹھۍ چھُ یُس دُنیاہَس منٛز اَسہِ چھُ روایت اہلِ بیت علیہم الصلوۃ والسلامن نِش، رسول نازنین حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، صلوات بروتسن۔ لہذا اَسہِ چھُ روایت کہِ یہِ میت چھُ آسان، أمۍ سُنٛد بدن چھُ آسان وُنہِ تازٕ، أمۍ سُنٛد کفن چھُ آسان تازٕ۔ اگر مؤمن آسہِ، شہیٖد آسہِ، تیٚلہِ چھُنہٕ یہِ دۄدران کِہیٖنۍ۔ وۄنۍ اگر گۄناہ گار آسہِ، وارٕ وارٕ، وارٕ وارٕ چھُ أمۍ سُنٛد بدن اَتھ میٚژِ سۭتۍ گژھان۔ لہذا یہِ 40 دۄہن کیٛاہ، أمِس چھُ کل آسان، أمِس چھُ پتھ فِکر، توے چھِ أسۍ نیاز کران، نذر کران أمۍ سٕنٛدِ مغفرت خٲطرٕ، رحمت خٲطرٕ، سُہ گوٚو سُہ 40۔ مگر یہِ 40 چھُنہٕ کینٛہہ یُس أسۍ امام حسین علیہ السلام چھِ مناوان۔ روایت چھُ حضرت امام عسکری علیہ الصلوۃ والسلام فرماوان، علامات المؤمن خمس، پانٛژھ نِشٲنی چھِ أکِس مومنس۔ پانٛژھ نِشٲنی۔ نِشٲنی کیٛاہ گٔے؟ علامت۔ مثلاً تُہۍ وٕچھِو یہِ لباس دوٗرِ، دٔپِو نہ، یہِ چھُ مولوی صٲب۔ اگر وۄنۍ یہِ عمامہٕ آسہِ کرٛہُن، دٔپِو یہِ چھُ آغہٕ صٲب۔ یہِ چھِ اکھ علامت آسان۔ یا أسۍ وٕچھو نیٚبرٕ کنہِ نفر اکھ وردی لٲگِتھ، دَپو یہِ چھُ پُلسہٕ وول۔ اگر وٕچھون کانٛہہ اپرن لٲگِتھ، دَپو یہِ چھُ ڈاکٹر۔ یِتھے پٲٹھۍ چھُ امام حسن عسکری علیہ الصلوۃ والسلام فرماوان، مؤمن سٕنٛز علامت چھو پانٛژھ۔ اگر تۄہہِ مومن آسیو وٕچھُن کانٛہہ، أمِس وٕچھِو یِم پانٛژھ خصلت، یِم پانٛژھ خصوٗصیت چھسا کِنہٕ کِہیٖنۍ۔ وَلہٕ آز دِمو نظر پننِس پانس، اَسہِ چھا؟ اگر أسۍ پانس مومن چھِ ونان، یِم چھا؟ اگر آسن شُکُر کرو، اگر نہٕ خۄدایس منٛگو یِم صفات، خۄدایا یِم پٲدٕ گژھٕنۍ۔ فرماوان گۄڈٕنیُک صلاۃ الخمیس، احدی الخمیس، یعنی 51 رکٲژ چھُ یہِ دۄہ راتس منٛز پران۔ 17 گٔے وٲجِب، 11 گٔے تہجد، بیٚیہِ باقٕے یِم نوافل چھُ، نمازِ ظہر چھُ ٲٹھ رکٲژ برونٛہہ، نمازِ عصر برونٛہہ چھُ ٲٹھ رکٲژ، نمازِ مغرب پتہٕ چھُ، نمازِ عشاء پتہٕ چھُ اکھ رکعت، نمازِ صبح برونٛہہ چھُ زٕ رکٲژ، یعنی یِم 51 رکٲژ چھُ یہِ مومن پرٛٮ۪تھ دۄہ پران۔ اکھ علامت چھِ أمۍ سٕنٛز یہِ۔ توے وٕچھِو تُہۍ، یِم زن سٲنۍ مُجتہد چھِ، سٲنۍ فقہا چھِ، تِمن وٕچھِو تُہۍ کم، نہ چھُ تِمن ڈِسک کمر، نہ چھُ تِمن شُگر، نہ چھُ تِمن کانٛہہ بٮ۪مٲرۍ۔ کیازِ؟ تِم چھِ اتھ جایہِ نٮ۪مازس پٮ۪ٹھ دِوان ٹایم۔ ییٚلہِ اتھ جایہِ نٮ۪مازس پٮ۪ٹھ بِہِتھ طویل سجدٕ کوٚر، طویل رکوع کوٚر، دعا کٔر، یِمن بلاین نِش چھِ یِم روزان محفوٗظ۔ اسہِ چھُ آسان وُنہِ جوان اکھ لتھ ترٛاونَے، دوٚیِم آسان، اگر کُنہِ ساتہٕ خۄدا رٔچھِن مولوی صٲبس اکھ صلوات گٔے زیادٕ، دوٚیمہِ دۄہ کرنس شاہ مُسلِم، دوٚیمہِ دۄہ اژٮ۪س نہٕ پتہٕ کٕہٕنۍ۔ توے چھُ أزکٮ۪ن لۄکٹٮ۪ن جوانن کمر دود، توے چھِ کوٹھۍ بِہِتھ۔ کیازِ؟ أسۍ چھِنہٕ تتھ وقت دِوان یتھ اسہِ ووٚنمُت چھُ۔ روایت چھِ، خاتون جنت، شفیع روز محشر، حضرت فاطمہ زہرا سلام اللہ علیہا ٲس محرابس منٛز روزان تِتھ پٲٹھۍ استاد، پتہٕ اوس پایہِ مبارکن ورم کھسان۔ توے ٲسۍ ونان زہرا، کیازِ یہِ نوٗر اوس محراب پٮ۪ٹھ آسمان تام واتان۔ لہذا اگر واقعاً مؤمن آسہِ، أمِس چھِ گۄڈٕنِچ علامت 51 رکعت۔ دوٚیِم فرماوان، وتختیم فی الیمین، أمۍ سٕنٛدِس دٔچھنِس اَتھس چھُ آسان وٲج لٲگِتھ، خصوٗصاً عقیٖق ٲسِن، فیروز ٲسِن، یہِ چھِ أمِس علامت۔ البتہ واجہِ کار تہِ چھُنہٕ کَرُن، بیٛاکھ تاوُن آسہِ۔ نسا یہِ کرٛانٛکھ چھِ، یہِ لگی سودٕ اصل، امہِ سۭتۍ بننے رۄپیہِ، امہِ سۭتۍ بنی صحت۔ اکہِ دۄہ ووٚن أکۍ جوانن أکِس یِتھے پٲٹھۍ کرٛانٛکہٕ وٲلِس، دوٚپُس، "ییٚمہِ سۭتۍ کیٛاہ گژھان؟" دوٚپمَس، "امہِ سۭتۍ بننے ژےٚ رۄپیہِ۔" دوٚپمَس، "ژےٚ کۭتِس کالس ییٚتہِ؟" دوٚپمَس، "مےٚ گوٚو ؤری۔" دوٚپمَس، "ادٕ ژٕ کیٛازِ بٮ۪مار؟" چھُنہ عقلہِ ہٕنٛز کتھ چھَنہ یہِ؟ دوٚپمَس، "ژٕ کیٛازِ بٮ۪مار اگر ژےٚ نِش یہِ چھُ؟ اگر ژےٚ نِش یہِ کرٛانٛکھ چھُ، یہِ کرِ مےٚ کاربارس برکت، رۄپیہِ دِ، ژٕ کیٛازِ فقیٖر؟" لہذا یہِ چھَنہٕ، ہاں، اثرات چھِ، روایت چھِ، ییٚمِس اَتھس فیروز آسہِ لٲگِتھ، عقیٖق آسہِ، پتہٕ کرِ یہِ دُعا، خداوند عالم چھُ اَمہِ کہِ برکت أمۍ سُنٛد دُعا کران۔ اَمیُک مطلب گوٚو نہٕ یہِ کرِ وۄنۍ واجہِ کار، یہِ کرِ کرٛانٛکھ کار۔ نہ، کانٛہہ چھُنہٕ یہِ پتہٕ دَپہِ یہِ عقیٖقہٕ، یہِ ہسا ژٔلرایہِ ژےٚ دود۔ نہ، قطعاً چھُنہٕ یہِ کُنہِ جایہِ آمُت۔ ہاں، اگر یہِ دٔلیٖل آسہِ ہا، تیٚلہِ ٲسۍ میڈیکل شاپ کرٕنۍ بنٛد، اَسہِ ٲسۍ ترٛاوٕنۍ کرٛانٛکہٕ دُکان، اگر یہِ آسہِ۔ توے چھُ خۄدایَن دیُتمُت گۄڈٕنیُک پیغمبر اِنسانَس، سُہ گوٚو عقل۔ عقل کر استعمال۔ اگر أمِس نِش یہِ ؤریَس اوس، 10 دۄہَن اوس، یہِ کیٛازِ بیٚچھان؟ یہِ گژھِ نا حدِ عقل آسُن اَمہِ کرٛانٛکہٕ سۭتۍ بنیومُت بوٚڑ مٔہنیوٗ۔ گژھِ نا دادِ، لہذا یہِ چھَنہٕ دٔلیٖل۔ بلکہِ اَسہِ چھُ رِوایت، فیروز لٲگِو، پَنٕنۍ پَنٕنۍ تاثیرات چھِ اَتھ کَنہِ۔ یہِ چھُ اکھ کٔنۍ یُس پیغمبر خدا صلی اللہ علیہ وسلم ٲسۍ لاگان۔ توے وٕچھِو تُہۍ اکثر جاین ییٚلہِ أسۍ ڈپارٹمنٹن منٛز کُنہِ جایہِ گژھان، پتہٕ وٕچھان کٲنٛسہِ دٔچھِنۍ وٲج، اَسہِ کیٛاہ گژھان گۄڈٕنی دِلس منٛز؟ یہِ چھُ پننُے مومن، یہِ چھُ علامت ونان امام حسن عسکری علیہ الصلوۃ والسلام۔ بس دوٚیِم چھُ یہِ فرماوان، ترٛیٚیِم، وتحفیر الجبین، یہِ چھُ ہمیشہِ وَلہٕ، یہِ چھُ ہمیشہِ پنُن کلہٕ تھاوان خاکس پٮ۪ٹھ۔ ییٚلہِ تہِ یہِ سجدٕ کرِ، یہِ چھُ آسان خاکس پٮ۪ٹھ۔ برونٛہہ اوس ماشاء اللہ یِمن سانٮ۪ن بُزرگن، خدا کٔرِنۍ یِہُنٛد سایہِ تھٲیِن اَسہِ محفوٗظ۔ صلوات پٔرِو آلِ محمد۔ تُہۍ وٕچھِو، یِم ییٚتہِ تہِ جایہِ، چاہے مرثی آسہِ، چاہے کُنہِ تہِ جایہِ آسن، یِمن اوس چندس آسان سجدٕ گاہ تہٕ تسبیح۔ کیازِ مومن سٕنٛز علامت چھُ کہِ یہِ چھُ خاکس پٮ۪ٹھ کران سجدٕ۔ ییٚمہِ ساتہٕ وۄنۍ أزیُک دور وٕچھو، آز گژھِ نہٕ چارجر پیوٚن گرِ، یہِ گژھِ گۄڈٕ آسُن۔ بیٚیہِ دَپان، تَتٮ۪تھ ترٛاو بِستر، ییٚتٮ۪تھ اِنوٲٹرُک یہِ آسہِ۔ ژےٚ چھُ کانٛہہ جوان کُنہِ جایہِ وَنہِ ہے، مےٚ وَن تہٕ حظ قبلہٕ کَپٲرۍ، مےٚ حظ چھُ شۄنٛگُن، قبلہٕ کَپٲرۍ چھُ؟ خبر راتھ کیُتھ ما وۄتھٕ، نٮ۪ماز ما پَرٕ، نٮ۪ماز صُبح وِزِ یہِ سجدٕ گاہ چھا، جایہِ نٮ۪ماز چھا؟ برونٛہہ ٲسۍ الحمدللہ سٲنۍ، مےٚ چھُ یاد وٕنہِ تہِ، یعنی بُزرگ سٲنۍ ٲسۍ ہمیشہِ تھاوان، وٕنکیٚس تہِ اکثر بُزرگن، اکثر جوانن تہِ وۄنۍ سجدٕ گاہ تہٕ تسبیح ہُنٛد آسان چندس۔ کیازِ علامت چھِ یہِ مومن سٕنٛز۔ امام حسن عسکری علیہ الصلوۃ والسلام فرماوان، یہِ چھُ کران خاکس پٮ۪ٹھ سجدٕ، اور خاکس پٮ۪ٹھ سجدٕ۔ فرماوان امام صادق علیہ الصلوۃ والسلام، یُس خاکس پٮ۪ٹھ سجدٕ کرِ اور سُہ آسہِ تربت سید شہداء علیہ السلام، خداوند عالم چھُ امہِ کہِ برکت آسمانٕکۍ پردٕ تُلان تھوٚد اور أمۍ سٕنٛز نٮ۪ماز چھِ قبوٗل گژھان۔ کٔژ حظ گٔے؟ اکھ 51 رکعت، دوٚیِم وٲج، ترٛیٚیِم خاکس پٮ۪ٹھ سجدٕ۔ ژوٗرِم فرماوان، والجہر بسم اللہ الرحمن الرحیم۔ بیٚیہِ چھُ یہِ مؤمن پران بڑِ بسم اللہ الرحمن الرحیم۔ تُہۍ وٕچھِو، نمازِ نافلہ ٲسِن یا نمازِ وٲجب، بسم اللہ چھُ پران یہِ بڑِ۔ البتہ جماعتس منٛز چھِ الگ پنٕنۍ شرٲیِط، مگر ییٚلہِ فُرادہ پرِ، بسم اللہ چھُ یہِ بڑِ پران۔ بسم اللہ الرحمن الرحیم۔ اَسہِ چھُ مثلاً اہل سنت والجماعت، تِم چھِ پران بسم اللہ لوٚت، چاہے تِم نماز تہِ پرن، تِم چھِ پران أنٛدٕرۍ کِنۍ۔ اَسہِ چھُ یہِ کہِ مومن سٕنٛز علامت چھُ، یہِ چھُ ہمیشہِ بسم اللہ پران بڑِ۔ اور پوٗنٛژِم علامت فرماوان، وزیارت الاربعین۔ اللہ اکبر۔ خدا کٔرِن اَسہِ انشاءاللہ نصیب۔ دپان، یہِ چھُ پران زیارت اربعین۔ اگر خداین کوٚرُس توفیق عطا، کربلاہس منٛز ووت، اگر نہٕ ووت، امہِ 40مہِ چھُ پران یہِ زیارت اربعین۔ یہِ زیارت پٔرۍزیو، چوٗنٛکہِ مےٚ کوٚر توے عرض، پگاہ چھُ مثلاً اربعین ترٛیٚیہِ دُہہِ پتہٕ، یہِ زیارت مہٕ ترٛٲیِو، کیازِ یہِ چھِ علامت أمِس مومن سٕنٛز۔ حتیٰ ییٚمہِ ساتہٕ أسۍ ٲسۍ مشی منٛز اَتہِ نجفہٕ پٮ۪ٹھ کربلا، دۄیہِ دۄیہِ ترٛیٚیہِ ترٛےٚ لَٹہِ ٲسۍ دۄہَس پَران، پَکان پَکان یہِ زیارت۔ پَتہٕ ییٚلہِ تور ٲسۍ واتان، تَتہِ تہِ ٲسۍ پَران۔ یِتھَے پٲٹھۍ اگر تُہۍ وٕنکیٚس ییٚتہِ چھِو، چاہے گَرِ چھِو، چاہے مساجدن منٛز، چاہے امام بارگاہن منٛز، یہِ زیارت اربعین پَرُن۔ توے چھُ، وۄنۍ کرٕ بہٕ عرض، امام حسینُن اربعین کیازِ چھُ مناوان؟ گۄڈٕنیُک چھُ یہِ کہِ روایت چھُ آسمانن ووٚد 40 دۄہن۔ یعنی امام حسین نہِ شہادت پٮ۪ٹھٕ اربعینس تام اوس آسمان وَدان امام حسین علیہ السلام سٕنٛدِس ظُلمس پٮ۪ٹھ۔ دوٚیِم چھُ گۄڈٕنیُک زٲیِر، یُس سید شہداء علیہ الصلوۃ والسلام سٕنٛدِ قبرِ مطہرس پٮ۪ٹھ ووت، سُہ اوس جناب جابر بن عبداللہ الانصاری۔ چھُ مضموٗنِ زیارتس منٛز پران، رٲوی زِ دوٚپنم مےٚ قبر ہاوتم۔ کیازِ تٔمِس اوس نہٕ وۄنۍ چشمانِ مُبارکن گاش۔ پتہٕ اوس رٲوِس ونان، غسل کوٚرُن، آبِ فرات کوٚرُن غسل، پتہٕ ووت اتھ مضموٗنِ زیارتس منٛز یہِ مصنف بڑٕ بہتریٖن اندازس منٛز ونان، دپان، ییٚلہِ ہسا ووت، پان دیُتُن دٲوِتھ، پتہٕ ووٚدُن باقہٕ ژھچن، کیازِ یہِ اوسُس آگہٕ دوٗد۔ لہذا یُس تہِ زیارت اربعین کرِ، تٔمِس چھُ بالکل جناب جابر بن عبداللہ الانصاری یس ہیوٗ کیفیت کرٕنۍ، یعنی مدِ نظر تھاوُن، بہٕ چھُس امام حسینہِ قبرِ پٮ۪ٹھ کھڑا، پتہٕ کِتھ پٲٹھۍ کرٕ بہٕ أمِس زیارت، کِتھ پٲٹھۍ کرٕ دِمہٕ أمِس صدا۔ اکھ روایت چھُ یہِ۔ دوٚیِم روایت چھُ فرماوان، ییٚلہِ ہسا جناب زینب کبریٰ اولیاء مکرم علیہ السلام شام آیہِ مۄکلِتھ، امام سجاد علیہ السلام۔ ییٚلہِ یِم اسیٖر کٔرِکھ آزاد، یِم ہسا وٲتۍ أتھۍ 40مِس پٮ۪ٹھ کربلا۔ یہِ چھُ اکھ رِوایت۔ البتہ ییٚتٮ۪تھ چھُ کینٛژو علماو فرمومُت، نسا یِم وٲتۍ نہٕ امہِ ؤری کینٛہہ، یِم وٲتۍ نَیہِ ؤری۔ یِم زٕ رِوایتہٕ چھِ اَسہِ نِش۔ مگر یُس ییٚتٮ۪تھ چھُ أسۍ وٕچھان کہِ فرماوان، یُس زن 28 رجب امام حسین علیہ السلامن کوٚر سفر شروع مدیٖنہٕ پٮ۪ٹھٕ، 3 شعبان ووت مکہ معظمہ، یِم چھِ 500 کلوٗمیٹر قریباً۔ یعنی تَمہِ وقتہٕ کُس وَتھ آسہِ ہا یہِ؟ تقریباً لٔگۍ یِمن 5 دۄہ اَتھ پکان پکان۔ مگر بیٚیہِ جایہِ لیکھان، یُس زن شامٕچ وَتھ ٲس، اَتھ ٲسۍ زٕ وَتہٕ۔ اَکھ اوس یورٕ نِیَکھ یِم 36 شہرن، یِمن ٲسۍ نہٕ نِوان سیٚزِ وَتہِ کِہیٖنۍ، یِمن ٲسۍ نِوان نخلستانو کِنۍ، جنگلو کِنۍ۔ تَوَے چھُ رِوایت لیکھان کہِ کۭتیاہ بچہِ پیٚیہِ وَتنٕے منٛز یِم شہیٖد سپٕدۍ۔ مگر ییٚلہِ اورٕ ترٛٲیِکھ، یِمن آو VIP road دِنہٕ۔ یِمن آو سُہ روڈ دِنہٕ، ییٚمہِ پٲٹھۍ خلیفہٕ اوس پکان، بادشاہ ٲسۍ پکان۔ بیٚیہِ آکھ سۭتۍ دِنہٕ بشیٖرِ جزلن، یہِ آکھ سۭتۍ دِنہٕ۔ توے ہسا چھُ مُمکِن یِم وٲتۍ گۄڈٕنِکے اربعیٖنہٕ کربلا۔ یہِ چھُ رِوایت لیکھان اَسہِ۔ اور ترٛیٚیِم دٔلیٖل چھُ یَتھ اربعیٖن خٲطرٕ کہِ حضرت سید الشہداء امام حسین علیہ الصلوۃ والسلام سُنٛد سرِ مبارک آو 40مہِ دفن کرنہٕ۔ تیٖتِس کالس تُہۍ زانان، مسجد حنانہ، دربار یزید، حلبس منٛز، گاہے کھوٗرۍ سٕنٛدِس تنوٗرس منٛز، گاہے نیزن پٮ۪ٹھ، گاہے دروازن پٮ۪ٹھ، مُختٔلِف جاین آو سرکار سید الشہداء علیہ الصلوۃ والسلام سُنٛد یہِ سرِ نازنیٖن تھاونہٕ۔ فرماوان، یِہوٚے اربعیٖن اوس، ییٚمہِ دۄہ سرِ ابا عبداللہ الحسین آو دفن کرنہٕ۔ لہذا ییٚمہِ ساتہٕ وۄنۍ أسۍ وٕچھان چھِ، وۄنۍ وٕچھو زیارت اربعیٖن، بہٕ نِمہٕ نہٕ تُہُنٛد وقت، صرف وَنو بہٕ زیارت اربعیٖنس منٛز کیٛاہ چھِ أسۍ پران، یُس اَسہِ وارٕ کارٕ پرُن چھُ۔ خۄدا دِیِن انشاءاللہ مےٚ سان توفیٖق یہِ زیارت پرنُک۔ اگر نہٕ کانٛہہ پٔرِتھ ہیٚکہِ، بوٗزِو۔ وٕنکیٚس اَنو نہٕ موبایلَن پٮ۪ٹھ چھُ، یا کانٛہہ طالب علم أنِوُن، دٔپِس، "وَلہٕ آز پَر زیارت اربعیٖن أسۍ۔" زیارت اربعیٖن قطعاً مہٕ کٔرِو ترک، کیٛازِ یہِ چھُ ہمپٲیی کرٕنۍ اولیاء مکرم زینب کبریٰ سلام۔ کُس چھُ؟ وٕچھ حظ، لُکو کیٛاہ ووٚن؟ امام حسین ہسا چھُ بٲغی، أمۍ ہسا کوٚر قیام، أمۍ ہسا کٔر بغاوت۔ مگر ییٚمہِ ساتہٕ امام سجاد علیہ الصلوۃ والسلام چھُ دعا زیارت پران، فرماوان، "السلام علیک یا ولی اللہ"، اے خداے سٕنٛدِ ولی، ژےٚ پٮ۪ٹھ ٲسِن۔ السلام علی علی خلیل اللہ و نجیب، سلام ٲسِن خداے سٕنٛدِس دوستس پٮ۪ٹھ۔ یعنی امام حسین علیہ السلام چھُ ولی خدا، امام حسین علیہ السلام چھُ خلیل خدا۔ السلام علی صفی اللہ، صفی اللہ اوس جناب آدم علیہ السلام، أمِس تہِ ووٚنُن، میانہِ جد، ژےٚ پٮ۪ٹھ ٲسِن سلام، ژٕ چھُکھ خدایَن چُنومُت اَمہِ خٲطرٕ۔ اَمہِ پتہٕ چھُ وَنان، السلام علی الحسین المظلوم الشہید۔ سلام ٲسِن تٔمِس حسینس پٮ۪ٹھ یُس شہیٖد آو کرنہٕ۔ عجیٖب واقعہ، یعنی ییٚتٮ۪تھ چھُ گوٲہی دِوان معصوم معصوم سٕنٛز۔ السلام علی الحسین المظلوم الشہید، السلام علی اسیر الکربات۔ یعنی گۄڈٕنِچ چھُ معرفی کران کُس حسین علیہ السلام، دوٚیِم دُشمن کم ٲسِس، ترٛیٚیِم کیٛاہ کوٚر امام حسین علیہ الصلوۃ والسلام، ژوٗرِم دلیٖل کیٛاہ ٲس امامن، کمہِ خٲطرٕ کوٚر قیام، کیٛازِ ترٛووُن مدیٖنہٕ، کیٛازِ درٛاو عیال ہٮ۪تھ، شُرۍ ہٮ۪تھ، شیٖر خار ہٮ۪تھ، جوان ہٮ۪تھ، دوس ہٮ۪تھ، کیٛازِ درٛاو؟ اور بیٛاکھ یُس اتھ منٛز چھُ کہِ ٲخرس کیٛاہ بنیو امام حسین علیہ السلام، بیٚیہِ اظہار سون، محبت سون کِتھ پٲٹھۍ، یہِ چھُ اتھ زیارت اربعینس منٛز۔ بوٗزِو کینٛہہ جملہٕ کر عرض تہٕ بس۔ فرماوان گۄڈٕنیُکُے، السلام علی اسیر الکربات، سلام ٲسِن تٔمِس اسیرس پٮ۪ٹھ یُس رنگہٕ رنگہٕ آو ولنہٕ، رنگہٕ رنگہٕ آو۔ وقتیل الابرار، یہِ جملہٕ چھُ واریاہ سخت پرُن۔ فرماوان امام صادق علیہ الصلوۃ والسلام، سلام ٲسِن تٔمِس میٲنِس جدس یُس ؤدۍ ؤدۍ آو مارنہٕ، ؤدۍ ؤدۍ۔ توے امام زین العابدین علیہ السلام کران روایت، میون باب اوس تیوٗتاہ مظلوم، تیوٗتاہ مظلوم، پانے اوس ودان تہِ، پانے اوس ژھۄپہٕ تہِ کران۔ کانٛہہ اوسُس نہٕ تسلی دِوان، کانٛہہ اوس نہٕ امامس یِوان، امام أسۍ لگوے بلاے اتھ منٛز۔ نہ، تیوٗتاہ اوس مظلوم۔ امام صادق علیہ السلام فرماوان، دپان، سلام ٲسِن تٔمِس امامس، تٔمِس جدس میٲنِس، یُس ؤدۍ ؤدۍ آو مارنہٕ۔ لہذا مظلوم آو مارنہٕ۔ تِتھ پٲٹھۍ آو مارنہٕ ولی خدا، نجیب خدا، صفی خدا، خلیل خدا۔ یہِ کوٚرُن گۄڈٕنیُک بیان اتھ۔ دوٚیِم، امامن کیٛاہ کوٚر؟ فعذر فی الدعاء۔ امامن کوٚر دعوت لُکن، یا ؤلِو، یا ؤلِو۔ توے ییٚمہِ ساتہٕ کربلا چھِ گژھان، تتہِ چھُ امام صادق علیہ السلام سٕنٛز روایت، ستہِ لٹہِ ٲسِو حرمس کُن ییٚلہِ گٔژھِو، صدا ٲسِن یِوان، یا داعی اللہ، لبیک یا داعی اللہ۔ اے، أسۍ آے لبیک کرنہِ، اے خداے سٕنٛدِ بارگاہہِ منٛز اَسہِ آلو کرن والہِ۔ ومنح النصح، نصیحت کرن، نصیحت کرن۔ علی اکبر ترٛووُن، جوان تُلُن، گوٚو بیٚیہِ عمر سعدس، دوٚپُس، ہے متہٕ کٔرۍتو، پھیٖرتو واپس۔ امام علی اصغر علیہ الصلوۃ والسلام تُلُن، تمہِ ساتہٕ تہِ کٔرنکھ نصیحت۔ جناب عباس تُلُن، تمہِ ساتہٕ تہِ کٔرنکھ نصیحت۔ وبذل مهجة فی، زُو دیُتُن۔ کمہِ خٲطرٕ؟ لیستنقذ عبادک من الجہالہ وحیرۃ الضلالہ، تاکہ لُکن کڑِ امہِ گمرٲہی منٛز، لُکن کڑِ امہِ ضلالت منٛز، لُکن پکنایہِ برونٛہہ کُن۔ لہذا یہِ چھُ ساروی کھۄتہٕ سخت طریٖقہٕ۔ مگر ترٛیٚیِم حصہٕ کر عرض، بس ییٚتی کر تُہنٛز زحمت تمام۔ امام علیہ الصلوۃ والسلام کمو مور؟ ترٛیٚیِم فرماوان یتھ زیارتس منٛز، کمو مور امام؟ کیٛاہ تِم ٲسۍ نا تٔمِس پرزناوان؟ زانان ٲسۍ نا سید الشہداء علیہ السلام، یہِ چھُ کُس؟ آ، بالکل ٲسۍ زانان۔ مگر عمر سعدن ووٚنُس نا، انی حرمت اعزاء اہل البیت۔ واللہ، مےٚ چھُ پتہ اہل بیتن اذیت تہٕ آزار کرُن چھُ حرام۔ تیٚلہِ کیٛازِ چھُو کران ملوٗم؟ امام علیہ الصلوۃ والسلام ووٚتھُس، دوٚپُس، ژٕ چھُکھ نا مےٚ زانان؟ ژٕ چھُکھ نا مےٚ زانان؟ یہِ کوٚر مےٚ پٔتمہِ لٹہِ تہِ ییٚتہِ مجلس منٛز اکہِ دۄہ عرض کہِ ییٚمہِ ساتہٕ عمر سعدس برونٛہہ کُن گوٚو سید الشہداء علیہ الصلوۃ والسلام، دوٚپُس، مےٚ چھُکھ نا زانان؟ دوٚپنس، یا حسین، ژٕے یوت کیٛازِ؟ چھُنہ مرثین منٛز پران، چٲنِس بابہٕ سٕنٛدۍ 12000 معجز یاد چھِ۔ اَسہِ کٔژ حدیث یاد پیغمبر سٕنٛدۍ، امیر المومنین؟ عمر سعدس 12000 حدیث، 12000۔ اما احد چھُم، بٕے دِمے گۄڈٕ کانٛہہ۔ یا حسین، بہٕ زانتھ، بہٕ زانَے موج تہِ، بہٕ زانتھ مول تہِ، تیٚلہِ کیٛازِ چھُ ہم ماران؟ دوٚپنَس، چوٗنٛکہِ مےٚ چھُ عہد کوٚرمُت، مےٚ چھِ اقتدار رَٹٕنۍ، مےٚ چھِ زِٹھِل رَٹٕنۍ، گامَس لٔگِن نار، گرٕ مۄکلِن، مےٚ گژھِ پَنٕنۍ زِٹھِل۔ کربلاہَس منٛز کیٛاہ اوس؟ تِم ٲسۍ نہٕ نٮ۪ماز پَران، تِم ٲسۍ نہٕ روزٕ تھاوان، تِم ٲسۍ نہٕ حج کران، حتیٰ تِم بدبخت ٲسۍ تَمہِ ساتہٕ تلوارٕ تیز کران۔ شاید مضموٗنِ اجتہادس منٛز ووٚنمُت أمۍ مصنفن، ٲسۍ کلمہٕ گو، کلمہٕ پران، تیز کران کرتل۔ کم ٲسۍ کران کرتل تیز؟ کلمہٕ گو، یورٕ پران لا الہ الا اللہ محمد، مارُن کُس؟ رسول خداے سُنٛد۔ یہِ نہ أسۍ یِژھ نٮ۪ماز آسو پران، یہِ نہٕ أسۍ یُتھ ودُن آسو کران، یہِ نہٕ أسۍ یُتھ حجا کرو، یُتھ نہٕ أسۍ یِژھ زیارتہ کرو، یورٕ گژھو نٮ۪ماز پٔرِتھ، اورٕ یِمو سُے ظُلم کرو یُس خۄدایَن أسۍ رُکٲومٕتۍ ٲسۍ، سُے فتنہٕ تُلو یتھ نِش أسۍ خۄدا چھُ منع کران۔ لہذا تیٚلہِ کۄس چھِ یہِ نٮ۪ماز؟ لہذا امام حسین علیہ السلام سٕنٛدِس شہادتن دِژ اَکٲے وَتھ اَسہِ ہٲیِتھ کہِ کربلا پتہٕ چھَنہٕ ترٛیٚیِم وَتھ کِہیٖنۍ، یا چھِ یزیدیت، نتہٕ چھِ یا بن حسین، سُہ کریکٹر تھاو، سۄ زبان تھاو، سۄ أچھ تھاو، سُہ کردار تھاو، سۄ نٮ۪ماز تھاو، سُہ حج تھاو۔ وسلام سُنٛد سارنٕے یزیدس برونٛہہ کُن۔ امہِ پتہٕ چھِس ونان، یا امیر، املأ رکابی من ذهب و فضة۔ اے امیر، بر سا سٲنۍ ٹھیلہٕ سۄنہٕ تہٕ رۄپہٕ سۭتۍ۔ یہِ ووٚتھ دِمو بہٕ۔ یِم چھِس ونان اورٕ، انی قتلت سید النجباء۔ اسہِ مورٕے شہیدن ہُنٛد سردار، اسہِ مورٕے شریف امام۔ و أبا اوس۔ لہذا زانان ٲسِس۔ توے وٕچھِو تُہۍ، جمعہٕے اوس نا ییٚلہِ سید الشہداء علیہ السلام کوٚرُکھ ذبح۔ کیٛاہ ووٚن مصنفن؟ با اللہ چھُ یِمن مرثین ؤنِو لول، مگر ذٲکِر تہِ گژھِ آسُن۔ سُہ گژھِ نہٕ وٲجی دِنۍ کینٛہہ، لُکن بِچارٮ۪ن پریشان کرُن کینٛہہ۔ یہِ مصنفن ووٚن تی ووٚن تہٕ لُکن۔ اگر واقعاً اَسہِ یِم مضموٗن یا نہ یِمن جوانن وٮ۪ژھناونہٕ، تُہۍ وٕچھِو اَتھ منٛز کوٗتاہ علم چھُ اَسہِ میلان، تِمو کۭژاہ واقعاً چھِ محنت کٔرمٕژ۔ لہذا یِہوٚے وَنان اوس روزِ جمعہ سپنہِ جمع باین تہٕ گوٚبرن۔ کیازِ؟ دوٚپُکھ ژیر گوٚو، جلدی کٔرِو نمازِ جمعہ، گوٚژھ نہٕ اَتھٕ گژھُن۔ یہِ کُس جمعہ؟ عمر سعد سُنٛد جمعہ چھا؟ بہٕ گژھٕ جمعہ یِم جلدی تہٕ لُکن ژَٹہٕ وَتھ۔ یہِ چھا سُے جمعہ تیٚلہِ؟ بہٕ گژھٕ تہٕ لُکن ژَٹہٕ آب، بہٕ واتناوَن موج گرِ، مول گرِ، اولاد گرِ، ہمسایہِ گرِ، پتہٕ پرٕ نمازِ جمعہ، تھاو پتہٕ روزٕ۔ لہذا سید الشہداہن دیُت ہٲیِتھ کۄس نماز پٔرِو، کۄس مہٕ پٔرِو، کُس حج کٔرِو، کُس مہٕ کٔرِو کِہیٖنۍ۔ لہذا یِم ٲسۍ نہٕ اَتہِ ہنٛگتہٕ منٛگامٕتۍ لُکھ کینٛہہ، یِم ٲسۍ زٲنِتھ مٲنِتھ امام حسین علیہ الصلوۃ والسلام آمٕتۍ قتل کرنہٕ۔ توے چھُ یتھ زیارت اربعینس واقعاً وقت چھُم نہٕ، نتہٕ اگر تُہۍ اکھ اکھ جملہٕ بوٗزِو امیُک، انسان سٕنٛز معرفت کۭژاہ چھِ بڑان۔ فرماوان چھُ کہِ أتھۍ جوابس، قد تواضر علی من غرته الدنیا، اے آگہٕ میانہِ، یِمو کیازِ کوٚرُکھ ژٕ قتل؟ فرماوان امام صادق، یِم ہا ٲسۍ، یِمن اوس دُنیاہن دیُتمُت دھوکہٕ، دُنیا اوس یِمن گوٚمُت پھٔرِتھ۔ حب الدنیا رأس کل خطیئة۔ یِمن اوس تمام دُنیا دٲری رٔٹمٕژ، یِمن اوس نہٕ مرناوان یاد روٗدمُت کِہیٖنۍ۔ وباع حظه بأرذل الأدنى وشرى آخرته بالثمن الأوقس وتغرس وتردى في هوى وأسخط وأسخط نبيك۔ یا حسین، یِمن ہسا اوس دُنیا یوٗتاہ گوٚمُت سوار، یِمن گوٚو ٲخرت مٔشِتھ، یِمو ژھُن ٲخرت کھۄٹٮ۪ن پونٛسن۔ لہذا یتھ زیارتس منٛز کۭژاہ معرفت چھِ۔ توے فرماوان، ییٚمہِ ساتہٕ عمر عاص، تُہۍ زٲنِوُن، یُس خاص وزیٖر اوس، 43 منٛز درٛوگو یہِ ییٚمہِ دُنیا، یعنی امیر المومنس پتہٕ دۄیہِ وُہٕرۍ۔ 41 منٛز، 41 ہجری منٛز گوٚو امیر المومنین صٲب، 43 منٛز گوٚو عمر عاص۔ پتہٕ چھُ یہِ پانہٕ ونان، خدا کٔرِن رحمت امیر المومنین علی ابن ابی طالب، حیث قال کفى بأجل حارسا۔ ایا موت نہ چھُنہٕ کٲنٛسہِ یَلہٕ، یُس اِنسانَس یِوان چھُ، یُس موت، کیٛازِ دروغ، خیانت، پروردگار عالم بچٲیِن۔ لہذا یہِ چھُ ساروی کھۄتہٕ بوٚڑ مسئلہٕ۔ امام حسین علیہ السلام کیٛاہ کوٚر؟ عشت سیدا، زندگی کٔرٕن سعادت مندٕچ۔ توے اوس فرماوان، مےٚ چھُ ذلت چہِ زندگی کھۄتہٕ عزتُک موت بہتر۔ ومضیت حمیدا، تٔمۍ سُنٛد ماضی، تٔمۍ سُنٛد پاسٹ اوس سٮ۪ٹھاہ یتھ أسۍ تعریٖف کرو۔ ومت فقیدا مظلوما شہیدا، مگر ییٚلہِ امام حسین درٛاو، تیٚلہِ درٛاو مظلوم۔ توے چھُ یہِ اربعین، أسۍ چھِ تجدیٖد ولایت کران۔ ؤلِو امام حسین دوستو، بس خداوند عالم کٔرنو زیارت اربعین نصیب۔ انشاءاللہ خدا کٔرنو یِم دۄہ کربلاہس منٛز تۄہہِ نصیب۔ مگر آز کرو ہمپٲیی جناب زینب کبریٰ سلام۔ سٲری چھِ زانان، ییٚمِس بیٚنہِ بٲے راوُن، ییٚمِس در دِل راوُن، سُہ کِتھ پٲٹھۍ آسہِ پتہٕ زِندٕ؟ توے لیکھان، ییٚلہِ اولیاء مکرم حضرت زینب کبریٰ ہس دوٚپُکھ بٲنٛدۍ وانس منٛز، وۄتھ سا وۄنۍ نیٖرِو۔ یزید گوٚو مجبوٗر، دوٚپُن، چوٗنٛکہِ میون تختہٕ گژھِ وۄنۍ تباہ۔ یزید گوٚو مجبوٗر یِم یَلہٕ ترٛاونہٕ خٲطرٕ۔ مگر جناب زینبن ووٚن پننِس وقتہٕ کِس امامس، پننِس زودانس، دوٚپنس، یِمن دپ، بہٕ نیرو نہٕ ییٚمہِ بٔنٛدۍ وانہٕ منٛز کینٛہہ۔ کیازِ یہِ بٔنٛدۍ وان چھُ جناب زینب سٕنٛدِ خٲطرٕ کیازِ چھُ مُہِم؟ اکھ یہِ کہِ جناب زینبن فرموو، بہٕ کٔمِس گژھٕ وۄنۍ؟ بہٕ کوٚت گژھٕ؟ مےٚ کُس روٗد وۄنۍ پتہٕ کَنہِ؟ مےٚ ٲسۍ بٲے، مےٚ ٲسۍ دردِل، مےٚ ٲسۍ اولاد، تِم گٔم اَکہِ اَکہِ نیران۔ بہٕ کٔمِس وَنہٕ وۄنۍ؟ بہٕ کوٚت گژھٕ؟ دوٚیِم فرماوان کہِ جناب زینب ٲس نہٕ اَمہِ مۄکھٕ مانان، دَپان ٲس، مےٚ چھُ بٲنٛدۍ وانَس منٛز سُہ امانت یُس مےٚ بٲے ٲس حوالہٕ کٔرمٕژ، سۄ کوٗر۔ جناب سکینہ، توے گٔیہِ قبرِ پٮ۪ٹھ نالہٕ متہِ رٔٹٕن۔ صدا دیُتنس، کوٗرۍ، وۄتھ، ژٕ اوسُے نا مدیٖنہٕ گژھنُک تمنا۔ کوٗرۍ، ژٕ ٲسٕکھ نا ونان صُبحن تہٕ شامن، پۄپھ یزیٖدس ون، بہٕ نیرے نہٕ ییٚمہِ بٲدِ وانہٕ منٛز۔ اگر بہٕ نیرُن چھُ، اکھ میون شرط چھُ کہِ گۄڈٕ دِتہٕ اَسہِ جایا، أسۍ ودہو پننٮ۪ن دردن۔ اَسہِ آو نہٕ ودنہٕ عاشورا۔ دوٚیِم چھِس وَنان، اَسہِ دِتہٕ سُہ تمام اسباب یُس اَسہِ لوٗٹہٕ نیوٗتھ، سُہ دِتہٕ اَسہِ واپس، ژادرٕ دِژَکھ واپس۔ اَمہِ پتہٕ ترٛیٚیِم شرط چھُ جناب زینب کبریٰ سلام اللہ علیہا أمِس یزیٖدس وَنان، دَپان چھِس، اے یزیٖد، ییٚلہِ وۄنۍ اَسہِ نِکھٕے، مگر اَسہِ نیٖزِ کربلہٕے منٛز۔ دَپان عزادارو، ییٚلہِ جناب زینب کبریٰ کٔڑٕکھ، سٲری چھِو زانان، حضرت زینب کبریٰ اوس نہٕ وۄنۍ بٲدِ وانہٕ منٛز یِوان، سۄ ٲس نہٕ یژھان بٲدِ وان ترٛاوُن، مگر اَکہِ وقتہٕ ییٚلہِ سرِ سید الشہداء امام حسین علیہ السلام ہُنٛد اولیاء مکرم زینب کبریٰ گٔیہِ کھڑا، اَمہِ پتہٕ روٚٹُن یہِ نالہٕ متی سرِ نازنین، فریاد دِتِن، بٲے سبا، اے بس لگے بلایا چھُکھ۔ اے ژٕ چھُکھ نا بادشاہ، اے أسۍ ہا چھِ فقیٖر، أسۍ ہا چھِ مسکیٖن، أسۍ ہا چھِ تتھ جایہِ یتھ نہ دۄہ اوس اَسہِ فکرِ تران، نہ ٲس راتھ فکرِ تران۔ اما عزادارو، بس ییٚلہِ زینب کبریٰ درٛایہِ کربلا کُن، دپان ییٚلہِ نزدیٖک وٲتۍ، امام سجاد گوٚو برونٛہہ برونٛہہ، اتہِ وُچھُن اکھ بُزرگ وار اکھ قبرِ پٮ۪ٹھ سلام کٔرنس۔ دپان جابر بن عبداللہ الانصاری روٚٹُن نالہٕ متہِ۔ امام زین العابدین تہِ چھُ ودان، جابر تہِ چھُ ودان۔ امہِ پتہٕ چھُس دپان، اے میانہِ بٔڑۍ بابہٕ سٕنٛدۍ صحابی، نیٖرِو نا دوٗر ہنا۔ دوٚپمَس، کیٛازِ؟ دوٚپمَس، میانہِ پۄپھٕ دٮ۪دٕ چھِ پکان۔ ہاے، اے وۄنۍ چھُ زینب، ییٚلہِ وٲژ اَتھ قبرِ نزدیٖک، روایت لیکھان، پان ترٛووُن پتھر، صدا دیُتس بٲے سبا۔ اے بہٕ وَنہٕ یا شامٕکہِ مُصیٖبت، بہٕ وَنہٕ یا دربارٕکہِ مُصیٖبت، بہٕ وَنہٕ یا زِندانٕکہِ مُصیٖبت، کِنہٕ بٲے سبا، بہٕ ہاوٕ یِم مُصیٖبت۔ اللہ اللہ، اولیاء مکرم زینب کبریٰ ییٚمہِ ساتہٕ اَتھ قبرِ پٮ۪ٹھ بیداق دِوان، ییٚمہِ ساتہٕ ووتُن، اَمہِ پتہٕ چھُ امام زین العابدین گژھان برونٛہہ کُن، دپان چھُس، پۄپھتٕر ؤتھِو تھوٚد، اَسہِ چھُ مدیٖنہٕ گژھُن۔ مگر صدا دِنس، اے میانہِ پۄترٕ، اکھ قبرا وٕچھِ ہا۔ سۄ کۄس ٲس؟ سۄ ٲس جناب ابوالفضل۔ دپان ییٚلہِ اتھ قبرِ نِش وٲژ، جناب زینبن دیُت صدا، اے میانہِ بایا، اے سکینہ ٲسٕے صُبحس تہٕ شامس ژھانڈان، اے میانہِ بٲے سبا، اے میانہِ شرمدار بایہِ، اے بہٕ کُس کُس مُصیٖبت ونے؟ نہ عزادارو، آز آسہِ زینبس عاشورہ پیومُت یاد، آز آسہِ سُہ وقت پیومُت یاد، ییٚلہِ شمر لعینن کوٚر سرِ سید الشہداء جدا۔ آیہِ زینب، وٲژ اتھ بدنِ نازنینس نِش، لیلہٕ چھِ کران۔ تاریخ لیکھان، خم گٔیہِ، خم گٔیہِ۔ ییٖژاہ نمی زینب، ژچہِ مژن رگن لٲگِن بوسہٕ دِنہِ۔ دوٚپنس، بٲے سبا، یا چھُے دٮ۪دِ ہُنٛد، یا چھُے بٔڑِ بابہٕ سُنٛد۔ امہِ پتہٕ دِتِن فریاد، تھوٚد ؤژھ زینب۔ گاہے چھِ دِوان فریاد جدس رسول خدا صلی اللہ علیہ وسلمس، گاہے چھِ صدا دِوان امیر المومنینس، گاہے دٮ۪دِ پننہِ۔ مگر عزادارو، پوٚترٕ مالیو، اکہِ وقتہٕ وٕچھُن یہِ بدن حرکت کران، یہِ بدن ہٮ۪وان تھوٚد وۄتھُن، مگر پتھر پٮ۪وان، بیٚیہِ ہٮ۪وان تھوٚد وۄتھُن۔ جناب زینبن ترٛٲو نظر، وٕچھُن فاطمہ زہرا، نرِ دٲرِتھ، وَلہٕ حسینا، مےٚ چھُسے ضربِ پہلو للہٕ وال، اما مےٚ چھُے لول آمُت، مےٚ سۭتۍ کر تہٕ کلام۔ تھٲیِو مولاہَس تحت یہِ بار۔ حضرت زہرا رٔٹِو تھر اَتھ پۄترٕ دٲدِس، یِتھ پٲٹھۍ ووٚن حضرت زہرا اَتھ پۄترٕ دٲدِس، کیٛازِ یَتھ منٛز چھِ زوار، یَتھ منٛز چھِ زٲتِر، یہِ رَٹان تھر جناب زہرا اَتھ پۄترٕ دٲدِس، یِتھ پٲٹھۍ چھِ وَنان اَتھ پۄترٕ دٲدِس، یِتھ پٲٹھۍ کٔرِن لیلہٕ کَرِ حضرت زہرا سۄرگہٕ دٲدِ کربلایہِ۔ اَہ موج لٔجیو تہٕ ژٕ جناب زینب کبریٰ سلام اللہ علیہا کمہِ انداز اوس ودان، جناب زہرا کیٛاہ اوس کران، ییٚمہِ ساتہٕ کربلا درٛاے، سۄرگہٕ درٛاے تہٕ وٲژ شاندس پٮ۪ٹھ۔ کٔمِس وٲژ شاندس پٮ۪ٹھ؟ پننِس لولہٕ گوٚبرس جناب حسینس۔ زَنہِ روزن مےٚ سۭتۍ تہِ سارے۔ یَتھ منٛز چھِ کورِ مٲلۍ، یِم تُلن نَرِ حضرت زہرا سۭتۍ۔ کمہِ انداز چھِ ودان؟ اَہ موج لٔجیو، بہٕ ہسا سۄرگہٕ درٛاے سۭتۍ یَتھ لٔجیو۔ ژٕ کِتھ پٲٹھۍ چھِ ودان جناب زہرا؟ شاندس پٮ۪ٹھ چھِ جناب حسین سۄرگہٕ درٛایہِ کربلا آیہِ۔ کم نیب چھَس کران؟ اَہ موج لٔجیو چوٗمہٕ۔ مےٚ داغ بَرَن نہٕ زانٛہہ۔ چھِ میانٮ۪ن کورٮ۪ن پھِروان کٔرِتھ یَس۔ دَپان، یِم فریاد چھِ فاطمہ زہرا۔ ییٚمہِ ساتہٕ آلو چھِ دِوان، یِم لیٚل، یِم فریاد، جناب زینبس گٔے کنن۔ ییٚلہِ یِہٕنٛز آواز گٔیَس کنن، ییٚلہِ یِم فریاد ییٚلہِ بوٗزِکھ، دوٚپنس، "بیٚنہِ، یَنہٕ پٮ۪ٹھٕ ژٕ مۄیَکھ تَنہٕ گٔے أسۍ دربدر۔ یَنہٕ پٮ۪ٹھٕ باب مورُکھ امیر المومنین علیہ السلام تہٕ وسلام، تَنہٕ روٗد نہٕ کانٛہہ کُنہِ، أسۍ گٔے دربدر۔" مختصر، مگر کمہِ انداز چھِ ودان جناب زینب سلام اللہ علیہا۔ آہ، دِلیو، گۄڈٕ زہر دیُتُکھ بوے۔ گۄڈٕ زہر دیُتُکھ تسٕنٛدۍ مرن یژ أسۍ۔ ییٚمہِ ساتہٕ یہِ روزِ جمعہ گوٚو، یہِ چھُ روزِ جمعہ اَمہِ دۄہ اوسمُت، ییٚلہِ عاشورہ گوٚو۔ وۄنۍ اوس مولوی صٲب وَنان، اما کَمہِ اندازٕ ووٚن جناب زینبن، کِتھ پٲٹھۍ کٔرِن لیٚل، ییٚلہِ واتنٲیِکھ کربلا، دوٚپنس، "دیدیو، اَسہِ کیٛاہ کوٚرُکھ ییٚلہِ أسۍ کربلا وٲتۍ؟ کیٛاہ کوٚرُکھ دیدی؟ أسۍ وٲتۍ۔" آب رٹن کٔرِو ژور اَسہِ۔ آہ، دیدیو، وۄنۍ بہٕ۔ پرہیزگار گُن۔